اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہماری جماعت آٹھویں ہے، مضمون اردو، اور سنجی پورہ کے گورنمنٹ بوائز ہائر سیکنڈری school سے میں آپ تمام بچوں کو خوش آمدید کرتا ہوں اور امید کرتا ہوں کہ انشاءاللہ کووڈ-19 کا جو وبا پھیلا ہوا ہے اور جس کی وجہ سے آج اسکول بند ہے، میں اللہ تعالیٰ سے دعا گو ہوں پھر ایک بار کہ اللہ تعالیٰ بہت جلد اس بیماری کو دور کرے اور آپ سب اور ہم سب مل کر اس تعلیم کے نور سے اسکول میں پھر سے آراستہ ہو جائیں اور اس اسکول میں آ سکیں۔ تو آج کا ہمارا موضوع جو ہے وہ ہے زعفران۔ یہ آپ اپنی کتاب میں سے صفحہ نمبر 95 پر، آپ کا سبق ہے 95، صفحہ نمبر 95 اگر آپ کھولیں گے تو اس پر یہ سبق ہے زعفران۔ زعفران چھُو تُہۍ یِتھ کٔنۍ تہِ زانان، زعفران چھُ قہوٕ ییٚلہِ أسۍ بَناوان چھِ، قہوَس چھُ سٮ۪ٹھاہ لذت بخشان، زعفران چھُ واریاہ قۭمتی آسان۔ تہٕ کٔشیٖرِ منٛز اگر تۄہہِ زعفران کِس بارَس منٛز یہِ معلوٗم آسہِ کَرُن کہِ زعفران بَنان کَتہِ چھُ، یہِ چھُنہٕ کٔشیٖرِ منٛز پرٛٮ۪تھ جایہِ بَنان کینٛہہ، بلکہِ یہِ چھُ یِم زَن سرینگرٕ برونٛٹھ کُن ییٚلہِ أسۍ نیرو، یِم زَن زعفران وُڈرٕ چھِ یِوان اننت ناگ ایریاہَس منٛز، تِمنٕے جایَن چھُ یہِ بَنان، یہِ چھُ واریاہ قۭمتی۔ تہٕ سٲرسٕے دُنیاہَس منٛز چھُ یہِ مشہوٗر تہٕ استعمال یِوان کرنہٕ۔ یِہوٚے سبق پَرو أسۍ برونٛٹھ کُن، أسۍ وٕچھو اَتھ منٛز کیٛاہ چھُ اَسہِ یہِ مصنف وَنان اَتھ مُتعلِق۔ وۄنۍ اب آپ بچو، آپ اپنی کتاب کی طرف توجہ کریں۔ مشہور شاعر کالی داس نے اپنی کتابوں میں زعفران کے کھیتوں کے حسن کی جا بجا تعریف کی ہے۔ دَپان مشہوٗر شٲعرَس اوس، یَس کالی داس اوس ناو، تٔمۍ ہسا چھُ پنٛنٮ۪ن کِتابَن منٛز زعفران چھِ یِم زَن ڈوٗرۍ دَجہِ چھِ، کھیت چھِ، کۄنٛگہٕ ڈوٗرۍ یَتھ کٲشِر پٲٹھۍ وَنان چھِ، اَتھ یُس حُسُن آسان چھُ اَمہِ کٮ۪ن پوشَن، اَتھ مُتعلِق، تَتھ حُسنَس مُتعلِق ہسا چھِ یِم جا بجا، جا بجا گوٚو ہر جگہ، پرٛٮ۪تھ جایہِ چھِ یِم پنٛنہِ شٲعری منٛز اَمِکۍ تعریٖف کٔرمٕتۍ۔ سنسکرت کا کوئی طالب علم کالی داس کو فراموش نہیں کر سکتا ہے۔ یہِ اوس چوٗنٛکہِ سنسکرت زبٲنۍ ہُنٛد شٲعر، دَپان کانٛہہ تہِ طالبہِ علم یُس زَن سنسکرتُک چھُ، سنسکرت زبٲنۍ ہُنٛد، سُہ نسا ہیٚکہِ نہٕ کالی داسَس فراموش کٔرِتھ کِہیٖنۍ۔ زعفران کے حسن نے شاعروں، ادیبوں اور مفکروں کو اپنی طرف متوجہ کیا ہے۔ یِم زَن زعفرانُک یُس زَن زعفران، یُس زَن یِم ڈوٗرۍ چھِ، کۄنٛگہٕ ڈوٗرۍ، اَمیُک یُس اَتھ یُس حُسُن چھُ آسان، یُس یہِ خوٗبصوٗرت اَمِکۍ یِم کھیت چھِ آسان، اَتھ منٛز چھُ شٲعر چھُ، ادیٖب چھُ، مُفکِر چھُ، یِمو چھُ اَتھ کُن توجہ کوٚرمُت، یِمن پانَس کُن متوجہ کوٚرمُت یہِ۔ زعفران کے کھیت کو زعفران زار بھی کہا جاتا ہے، یُس زَن زعفرانٕکۍ یِم ڈوٗرۍ چھِ، کۄنٛگہٕ ڈوٗرۍ، اَتھ چھِ زعفران زار تہِ وَنان۔ اس کے معنی لغت میں یہ ہے، اَمیُک لغتس منٛز چھُ، ڈکشنری منٛز چھُ اَمیُک معنی یہِ، اگر ژھانٛڈو، وہ مقام جہاں دور تک زرد پھول یا زرد فصل کھڑی ہو، سُہ جاے ییٚتہِ دوٗر دوٗر تام لیٚدرِ رنٛگٕکۍ پوش یا لیٚدرِ رنٛگٕچ فصل کھڑا آسہِ۔ دوسرے معنی یہ بھی لکھے ہیں، بیٛاکھ معنی چھُ یہِ تہِ آمُت لیکھنہٕ کہ وہ جگہ جہاں پہنچ کر انسان کو بہت ہنسی آئے، سُہ جاے یوٚت وٲتِتھ اِنسانَس اَسُن یِوان چھُ یا خۄش گژھان چھُ۔ زعفران، مشہور ہے کہ زعفران کے کھیت میں پہنچ کر انسان کو خود بخود ہنسی آنے لگتی ہے۔ دَپان مشہوٗر کَتھ چھِ یہِ کہِ زعفران کِس کھیتَس منٛز ییٚلہِ اِنسان واتان چھُ، خود بخود چھُ پانَے چھُ اِنسانَس اَسُن یِوان۔ حالانکہِ أسۍ چھِنہٕ اور گٔمٕتۍ کِہیٖنۍ، ییٚلہِ أسۍ گژھو، پَتہٕ کَرو أسۍ آزمٲیِش، اَتہِ چھا پٔزۍ پٲٹھۍ اَسُن یِوان کِنہٕ نہ۔ کشمیر میں زعفران زار کو ہنسی مذاق کی محفل کے لیے بھی استعمال کرتے ہیں۔ کٔشیٖرِ منٛز چھِ زعفران زارس بناوان ہنسی مذاقٕچ محفل۔ یِتھ کٔنۍ ریڈیو کشمیٖرس پٮ۪ٹھ اکھ مزاحیہ پروگرام اوس آسان کینٛژن مِنٹن، تتھ اوس ناو زعفران زار۔ سُہ اوس مزاحیہ پروگرام، لوٗکھ ٲسۍ تتھ سٮ۪ٹھاہ پسنٛد کران۔ تو کہتے ہیں کہ اس کی خوبصورتی کو دیکھ کر غیر ملکی فوجیوں نے اس کے حسن کے آگے اپنا سر جھکایا۔ وننہٕ چھُ یِوان کہِ یہِ خوٗبصوٗرتی وٕچھِتھ یِم غٲر مُلکی فوجی یور آے، تِمو تہِ جُکو پنُن سر اَتہِ۔ وہ اس کی خوبصورتی میں کھو گئے، تِم گٔے اَمہِ چہِ یُس یہِ خوٗبصوٗرتی چھِ، اَتھ منٛز زَن گٔے تِم، تِمَن گوٚو زَن پَنُن پان مٔشِتھ۔ کہا جاتا ہے کہ سکندر اعظم کے یونانی فوجیوں نے جب کشمیر کی وادی میں زعفران کے کھیتوں کا حسن دیکھا تو وہ حیران رہ گئے۔ وَننہٕ چھُ یِوان، دَپان سکندر اعظم، یُس بوٚڑ بار بادشاہ اوسمُت، ییٚمۍ سورُے دُنیا فتح کوٚر لگ بگ، یوٗنانٕکۍ فوج ہٮ۪تھ ییٚلہِ سُہ کٔشیٖرِ منٛز آو، دَپان ییٚلہِ تٔمۍ زعفرانٕکۍ کھیت وٕچھ، یہِ حُسن وٕچھِتھ ہسا گوٚو سُہ حٲران۔ ٹھیک؟ تو پیارے بچو، آج کا سبق ہم یہیں اختتام کریں گے۔ انشاءاللہ پھر اسی سبق کو آگے اگلے کلاس میں لے جائیں گے، پھر ملیں گے اگر خدا لایا۔